اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، آز یُس سبق پرُن چھُ اَسہِ، یہِ چھِ تُہنٛزِ پٲنٛژمہِ کِتابہِ، پٲنٛژمہِ جمٲژ ہٕنٛز کٲشِر کِتابہِ منٛز سبق۔ سبقُک ناو چھُ کمپیوٗٹر۔ تُہۍ کٔڑِو پنُن سبق، یعنی پنٕنۍ کِتاب، صفحہ نمبر کٔڑِو 51، 51، تہٕ سبقُک ناو چھُ کمپیوٗٹر۔ اَتھ چھِ کینٛہہ لفظ دِتھ ٹاٹھیو بچو، گۄڈٕ پرو یِم لفظ أسۍ۔ یعنی کمپیوٗٹر، کمپیوٗٹر کیٛاہ گوٚو، اَتھ کٔژ حِصہٕ آسان چھِ، اَتھ کٕم کٕم حِصہٕ آسان چھِ، تہٕ کمپیوٗٹر کیٛاہ چھُ، کُس مِشیٖن چھِ، تہٕ یہِ کیٛاہ چھُ، تہٕ اَتھ مُتعلِق پَرو أسۍ ٹاٹھیو بچو آز۔ تُہۍ تھٲیِو غور پنٛنہِ کِتابہِ کُن، سبقَس کُن، تہٕ دھیان تھٲیِو، سبقُک خیال تھٲیِو، تہٕ اِنشاء اللہ یہِ ہسا یہِ، یُتھ تۄہہِ مطلب یہِ پَرُن، یُتھ تۄہہِ یہِ سَمجھُن آسان گژھِ۔ سبقُک ناو چھُ کمپیوٗٹر۔ کمپیوٗٹر، کمپیوٗٹر کیٛاہ گوٚو؟ ٹاٹھیو بچو، کمپیوٗٹر چھُ اکھ مِشیٖن۔ یِم پٮ۪ٹھ کَنۍ چھِ لفظ، گۄڈٕ پَرو أسۍ یِمَے۔ Machine, computer, program, hardware, monitor, CPU, mouse, keyboard, screen, film، یعنی یِم چھِ مِشیٖن، اَمہِ کمپیوٗٹر مِشیٖن ہٕنٛدۍ حِصہٕ۔ یِم پَرو ٹاٹھیو بچو أسۍ سبقَس منٛز، کُس کَتہِ کیٛاہ کٲم کَران چھُ۔ تہٕ مِشیٖن یُس کمپیوٗٹر چھُ، کمپیوٗٹر چھُ اَکھ مِشیٖن۔ مِشیٖن گوٚو سُہ چیٖز، ییٚمہِ سۭتۍ أسۍ واریاہ لۄکچہِ بَجہِ کامہِ وُژھِ سان، یعنی وُژھِ وُژھِ کٔرِتھ چھِ ہٮ۪کان، یعنی جلدی جلدی ہٮ۪کان چھِ کٔرِتھ۔ کمپیوٗٹر سۭتۍ تہِ چھِ أسۍ واریاہ کامہِ کران۔ کمپیوٗٹر چھُ دفترن منٛز، دُکانن پٮ۪ٹھ، گرن منٛز، سکوٗلن منٛز، بینکن منٛز، پرٛٮ۪تھ جایہِ۔ کمپیوٗٹرس چھِ ژور بٔڑۍ حِصہٕ۔ کمپیوٗٹرس چھِ ژور بٔڑۍ حِصہٕ۔ ٹاٹھیو بچو، تُہۍ تھٲیِو یاد یہِ، یعنی کمپیوٗٹرس کٔژ حِصہٕ چھِ؟ کمپیوٗٹرس ژور بٔڑۍ حِصہٕ۔ کیٛاہ کیٛاہ؟ نمبر 1، CPU، monitor, mouse, keyboard. یِم چھِ کمپیوٗٹرٕکۍ ژور حِصہٕ۔ CPU، monitor, mouse, keyboard. یعنی یِم چھِ پنٕنۍ پنٕنۍ کٲم کران۔ یہِ پَرو أسۍ یَتھ سبقَس منٛز اِنشاء اللہ۔ تُہۍ تھٲیِو غور، سبقَس کُن دھیان۔ یِمَن ژورَن چیٖزَن چھِ ہارڈوِیَر وَنان۔ یِمَن ژورَن چیٖزَن چھِ ہارڈوِیَر وَنان۔ یعنی CPU پوٚرُو تۄہہِ کِتابہِ منٛز، CPU چھُ کمپیوٗٹرُک دٮ۪ماغ۔ CPU چھُ کمپیوٗٹرُک دٮ۪ماغ۔ یہِ چھُ سوٗنٛچِتھ ہٮ۪کان۔ اَتھ منٛز چھُ اَکھ چیٖز، یَتھ ہارڈ ڈِسک چھِ وَنان۔ تَتھ منٛز چھِ مُختٔلِف ضروٗرتَن ہٕنٛدۍ سٲری پروگرام سٔمِتھ یِوان تھاونہٕ، یعنی سٔمِتھ یِوان تھاونہٕ۔ پروگرام زَنہٕ گوٚو کٲم کرنٕچ وَتھ۔ مثلاً، لیکھنُک پروگرام، شکلہٕ بناونُک پروگرام، میوٗزِک بوزنُک پروگرام، فِلم وٕچھنُک پروگرام، ساینسی پروگرام، بیترِ بیترِ، یعنی وغیرہ وغیرہ۔ اَتھ چھِ سافٹ وِیَر تہِ وَنان۔ اَتھ چھِ سافٹ وِیَر تہِ وَنان۔ سافٹ وِیَر چھُنہٕ کمپیوٗٹرُک پَنُن حِصہٕ۔ یہِ چھُ اَتھ یورَے بَرُن پٮ۪وان۔ مانیٹر چھُ زَن تہِ ٹی وی۔ مانیٹر چھُ زَن تہِ ٹی وی۔ اَتھ چھِ سکریٖن، یَتھ پٮ۪ٹھ أسۍ لیوٗکھمُت یا بنوومُت کانٛہہ چیٖز وٕچھان چھِ۔ اَتھ کُن وٕچھِتھ چھِ أسۍ کٲم کران۔ اَتھ کُن وٕچھِتھ چھِ أسۍ کٲم کران۔ پَتہٕ چھُ ماوُس۔ یہِ گوٚو ماوُس۔ ماوُس چھُ لۄکُٹ۔ ماوُس چھُ واریاہ لۄکُٹ۔ یہِ چھُ اَتھَس تَل تھاونہٕ یِوان۔ یہِ چھُ CPU-وَس سۭتۍ تارِ سۭتۍ جوٗڑِتھ آسان۔ وۄنۍ چھُ ماوُس تارِ بغٲر تہِ آسان۔ اَمہِ چہِ زیرِ سۭتۍ چھِ أسۍ مُختٔلِف پروگرام پَکناوان۔ یہِ چھُ کمپیوٗٹرٕچ سٹیرِنٛگ۔ یعنی ماوُس چھُ کمپیوٗٹرٕچ سٹیرِنٛگ۔ تہٕ پَتہٕ چھُ کی بورڈ۔ کی بورڈ ہارڈویرُک بیٛاکھ حِصہٕ۔ کی بورڈ چھُ ہارڈویرُک بیٛاکھ حِصہٕ۔ کی بورڈ چھُ ہارڈویرُک بیٛاکھ حِصہٕ۔ یہِ تہِ چھُ CPU-وَس سۭتۍ تارِ سۭتۍ جُڑِتھ آسان۔ اَتھ پٮ۪ٹھ چھِ واریاہ بٹن ہِوۍ، یِمَن پٮ۪ٹھ حرف، یعنی یا حرف، نمبر تہٕ بیٚیہِ کینٛہہ نِشانہٕ لیکھِتھ چھِ۔ یِمَن بٹنَن پٮ۪ٹھ اونٛگجو سۭتۍ لوٚت لوٚت بار ترٛاونہٕ سۭتۍ چھِ أسۍ کمپیوٗٹرَس پنٕنۍ کٲم ہٮ۪وان۔ ٹاٹھیو بچو، أتی تام پَرو أسۍ سبق، یُتُے پَرو آز سبق، أزیُک سبق۔ تہٕ ٹاٹھیو بچو، تہٕ بیٚیہِ دِمو اَتھ سبقَس تعلیٖم، بیٚیہِ کَرٕ بہٕ تۄہہِ سَمجھاونٕچ کوٗشِش، اِنشاء اللہ۔ تہٕ صُبحَس پَرو اَمیُک بیٚیہِ باقٕے حِصہٕ أسۍ۔ آز کَرو بیٚیہِ دِمو اَتھ تعلیٖم أسۍ۔ یعنی کمپیوٗٹر چھُ اَکھ مِشیٖن۔ کمپیوٗٹر کیٛاہ چھِ؟ کمپیوٗٹر چھِ اکھ مِشیٖن۔ مِشیٖن کیٛاہ گوٚو؟ مِشیٖن گوٚو سُہ چیٖز، ییٚمہِ سۭتۍ أسۍ واریاہ لۄکچہِ بَجہِ کامہِ وٕژھِ وٕژھِ کٔرِتھ چھِ ہٮ۪کان، یعنی جلدی جلدی ہٮ۪کان چھِ کٔرِتھ۔ کمپیوٗٹر سۭتۍ تہِ چھِ أسۍ واریاہ کامہِ کران، یعنی کمپیوٗٹر سۭتۍ چھِ أسۍ واریاہ کامہِ کران۔ کمپیوٗٹر چھُ دفترن منٛز، دُکانن پٮ۪ٹھ، گرن منٛز، سکوٗلن منٛز، بینکن منٛز، پرٛٮ۪تھ جایہِ۔ کمپیوٗٹرس چھِ ژور بٔڑۍ حِصہٕ آسان۔ یعنی یاد تھاوُن چھُ، کمپیوٗٹرس چھِ ژور بٔڑۍ حِصہٕ آسان۔ کُس کُس؟ سُہ گوٚو نمبر 1 CPU، یعنی دوٚیِم گوٚو مانِٹر، ترٛیٚیِم گوٚو ماوُس تہٕ ژوٗرِم گوٚو کی بورڈ۔ یِم چھِ تھاوُن یاد، یعنی کمپیوٗٹرٕکۍ ژور بٔڑۍ حِصہٕ، CPU، monitor, mouse, کی بورڈ۔ یِمن ژورن چیٖزن چھِ ہارڈویر تہِ وَنان۔ یِمن ژورن چیٖزن چھِ ہارڈویر وَنان۔ CPU چھُ کمپیوٗٹرُک دٮ۪ماغ۔ CPU چھُ کمپیوٗٹرُک دٮ۪ماغ۔ یہِ چھُ سوٗنٛچِتھ ہٮ۪کان۔ اَتھ منٛز چھُ اکھ چیٖز، یَتھ ہارڈ ڈِسک چھِ وَنان۔ تَتھ منٛز چھِ مُختٔلِف ضروٗرتن ہٕنٛدۍ سٲری پروگرام سٔمِتھ یِوان تھاونہٕ۔ پروگرام زَن گوٚو کٲم کرنٕچ وَتھ۔ مثلاً، لیکھنُک پروگرام، شکلہٕ بناونُک پروگرام، میوٗزِک بوزنُک پروگرام، فِلم وٕچھنُک پروگرام، ساینسی پروگرام، بیترِ بیترِ۔ اَتھ چھِ سافٹ ویر تہِ وَنان۔ سافٹ ویر چھُنہٕ کمپیوٗٹرُک پَنُن حِصہٕ، یہِ چھُ اَتھ یورَے بَرُن پٮ۪وان۔ مانِٹر زَن تہِ TV، اَتھ چھُ سکریٖن، یَتھ پٮ۪ٹھ أسۍ لیوٗکھمُت یا بنوومُت کانٛہہ چیٖز وٕچھان چھِ۔ اَتھ کُن وٕچھِتھ چھِ أسۍ کٲم کران۔ ٹاٹھیو بچو، ماوُس۔ ماوُس گوٚو، یہِ گوٚو ماوُس۔ ماوُس چھُ، یعنی ماوسٕچ لۄکٕٹ، ماوسٕچ شکل۔ ماوُس چھُ لۄکُٹ۔ یہِ چھُ اَتھس تل تھاونہٕ یِوان۔ یہِ چھُ CPU-وَس سۭتۍ تارِ سۭتۍ جُڑِتھ آسان۔ وۄنۍ چھُ ماوُس تارِ بغٲر تہِ آسان۔ اَمہِ چہِ زیرِ سۭتۍ چھِ أسۍ مُختٔلِف پروگرام پکناوان۔ یہِ چھُ کمپیوٗٹرٕچ سٹیرنگ۔ یعنی یہِ چھُ کمپیوٗٹرٕچ سٹیرنگ۔ کی بورڈ چھُ ہارڈویرُک بیٛاکھ حِصہٕ۔ یہِ تہِ چھُ CPU-وَس سۭتۍ تارِ سۭتۍ جُڑِتھ آسان۔ اَتھ پٮ۪ٹھ چھُ واریاہ بٹن ہِوۍ، یِمن پٮ۪ٹھ حرف، نمبر تہٕ بیٚیہِ کینٛہہ نِشانہٕ لیکھِتھ چھِ۔ یِمن بٹنن پٮ۪ٹھ اونٛگجو سۭتۍ لوٚت لوٚت بار ترٛاونہٕ سۭتۍ چھِ أسۍ کمپیوٗٹرس پنٕنۍ کٲم ہٮ۪وان۔ ٹاٹھیو بچو، یُس یہِ سبق چھُ، یہِ سبق پٔرِو پانہٕ تہِ تُہۍ، تاکہِ تۄہہِ گژھِ آسٲنی، یہِ تہِ روزِ یاد تۄہہِ، تُہۍ تھٲیِو یاد۔ صُبحَس پَرو أسۍ اِنشاء اللہ ٹاٹھیو بچو اَمیُک باقٕے دوٚیِم حِصہٕ، تہٕ أزیُک سبق گوٚو ٹاٹھیو بچو یُتُے۔ تُہۍ دِیِو پانہٕ نظر اَتھ کِتھ سبقَس، تہٕ یَتھ نہٕ سمجھ یی تَتھ ؤنِو تُہۍ اِنشاء اللہ۔ أزیُک سبق یُتُے، خدا حافظ۔